ییٚمہِ ساتہٕ یوسف علیہ السلام جیلس اندر اوس تہٕ تتِکۍ بادشاہن وُچھ خواب، یہِ خواب بیان آمُت چھُ کرنہٕ یوسف صٲبنِس واقعس اندر، اور تعبیر ژھانڈنہٕ خٲطرٕ ووٚن تٔمۍ جیل کیو دۄیو نفرو منٛز یُس بچو، ییٚمِس خوابُک تعبیر اوس یوسف صٲبنٕے ووٚنمُت۔ تمہِ پتہٕ اوس سُہ بادشاہ شراب نِچوڑان تہٕ شراب پھِران تتھ علاقس اندر، یِمن دۄہن شراب چیوٚن مُباح اوس، حرام اوس نہٕ آمُت کرنہٕ کینٛہہ، مگر وۄنۍ چھُ قطعی طور حرام، یہِ ہسا یہِ اللہ تعالیٰ سٕنٛدِ طرفہٕ شراب یا کانٛہہ تہِ نشہٕ۔ تہٕ وۄنیُک مراد چھُ، یہِ اوس بادشاہ سٕنٛدِس مٲل خانس منٛز شراب نِچوڑان تہٕ پھِران تہِ چٮ۪نہٕ والٮ۪ن خٲطرٕ۔ أمِس تہِ پیوٚو یاد، دوٚپُن، ہے بادشاہ صٲب، مےٚ چھُ نفر اکھ نظرِ تل، یُس چانہِ خوابُک تعبیر ہیٚکہِ بہتریٖن ؤنِتھ۔ بہرحال، ییٚلہِ پتہٕ یوسف صٲبن تعبیر ووٚن خوابُک، بادشاہ صٲبن دوٚپ، ہے، تَلہٕ سا یہِ گوٚبُر أنِو یوٗرۍ، یہِ جوان أنِو یوٗرۍ، یہِ چھُ مۄختصر پٲٹھۍ بیان کران۔ اور تَمہِ پتہٕ دوٚپ یوسف صٲبن، گۄڈٕ کٔرِو میٲنۍ پٲکی بیان۔ بہٕ ہسا چھُس 11 ؤرین، 12 ؤرین پٮ۪ٹھ جیلس اندر، مگر بہٕ چھُس یتھ الزامس اندر کہِ نعوذ باللہ، ژےٚ ہسا ہیٚتیاوُتھ زُلیخایہِ پٮ۪ٹھ بدکٲری ہُنٛد اتھٕ تُلُن۔ تَتھ سا زُلیخایہِ تہٕ تِمن مستوٗراتن پرٛژھِو، اور تِمو دوٚپ، حاشا، أسۍ ہسا چھِ اعتراف ییٚمہِ کتھِ ہُنٛد کران کہِ سُہ ہسا چھُ پٔزیور یوسف صٲب۔ اور زُلیخایہِ تہِ کوٚر اعتراف، دوٚپُن، بادشاہ صٲب، میانہِ عزیز مصر صٲب، پننِس خاندارس کُن تہِ ووٚنُن تہٕ بادشاہس کُن تہِ ووٚنُن، دوٚپنس، غلطی ٲس میٲنۍ، بہٕ چھَس سرنڈر کران، اعتراف کران پننہِ گۄنہُک، اور یوسف چھُ نُنٛدٕ تہٕ پاک۔ بہرحال یوسف صٲب درٛاو باعزت، ییٚلہِ مُنٲدی گٔے، یوسفس چھُنہٕ کانٛہہ خطا۔ تَمہِ پتہٕ آو وزیرِ خزانہٕ بناونہٕ یوسف۔ یہِ چھُس بہٕ، تاکہِ اَمہِ سۭتۍ یی زیادٕ سمجھ تۄہہِ موسیٰ صٲب انشاءاللہ واقعہ۔ ییٚلہِ وزیرِ خزانہ یوسف بناونہٕ تہٕ ہُتہِ ووت کنعانس اندر قحط۔ آے أمۍ سٕنٛدۍ دٔہ بارٕنۍ توٚمُل نِنہِ، غذا نِنہِ، کٕنٕک نِنہِ۔ پتہٕ ییٚمہِ ساتہٕ دوٚیِم پھیرٕ دوٚپنکھ، ہے، ییٚمہِ ساتہٕ تۄہہِ چھُوا بیٚیہِ کانٛہہ بویا؟ دوٚپُن، اہن حظ، بوے چھُ بیٛاکھ، بنیامین چھُس ناو۔ دوٚپنکھ، یوٚتتھ تام نہٕ نٔیِس پھیرس منٛز سُہ سۭتۍ آسہِ نہٕ، تیٚلہِ دِمو نہٕ بہٕ تۄہہِ ییٚتہِ غلہٕ ولہٕ کٕنٕک وٕنٕک کِہیٖنۍ۔ بہرحال اوٚنُکھ سُہ تہِ پھیرس منٛز سۭتۍ۔ اَمہِ پتہٕ کِتھ پٲٹھۍ بنوو اللہ تعالیٰ ہن ہیٚچھنوو حضرت یوسف صٲب، ژٕ کِتھ پٲٹھۍ بنایکھ پلان پنُن بوے یتیٖم رٹنس؟ چھُنہ بیان آمُت کرنہٕ، یہِ چھُ یاد دِنہٕ خٲطرٕ، رِکال کرنہٕ خٲطرٕ بیان کران۔ تَمہِ پتہٕ ییٚلہِ یوسف علیہ السلامن پنُن بوے بنیامین ژوٗرِ ہِنٛدِ ہاژ بنٲیِتھ، تاکہِ یہِ تھاوُن بہٕ پانس نِش، یہِ پنُن بوے، ہُمو پرٛزنووُے نہٕ یوسف صٲب۔ اور تَمہِ پتہٕ ییٚمہِ ساتہٕ یعقوب صٲبس خبر وٲژ کہِ ہے، مےٚ ہسا چھُ یوسفس تہِ یِمو کوٚرمُت پھنٛد، ییٚلہِ زن تٔمِس یقیٖن چھُ کہِ سُہ چھُنہٕ موٗدمُت علیہ السلام کینٛہہ، کیٛازِ مےٚ تٔمِس اللہ تعالیٰ ہن کوٚر مےٚ خواب، مےٚ ووٚن، اور تٔمِس اوس خوابُک تعبیٖر چھُ کہِ أمِس چھُ پیغمبر بنُن۔ اور یہِ کِتھ پٲٹھۍ گژھِ یوسف صٲب گژھِ پیغمبر بنُن برٛونٛہہ ییٚلہِ دُنیا وفات؟ یعقوب صٲبس اوس گۄڈَے پتہ سُہ چھُنہٕ موٗدمُت کینٛہہ، مگر کتہِ چھُ یِم چھِ پلاننگ کران۔ اور اَمہِ پتہٕ ییٚلہِ بنیامین تہِ بنٛد تھوٚو ہُمن نِش، ہُمن بایو دوٚپُکھ، ہتا سُہ حظ روٚٹُکھ ژوٗرِ ہاژِ پٮ۪ٹھ۔ اور اَمہِ پتہٕ ییٚمہِ ساتہٕ ہُمن باین نِش اعتراف کوٚر، دوٚپنکھ، اچھا، تۄہہِ چھوا پتہ تۄہہِ کیٛاہ کوٚروٕ یوسفس سۭتۍ؟ یِم بارٕنۍ وۄنۍ فی الحال مصرس اندرٕے کنعان پٮ۪ٹھ آمٕتۍ ٲسۍ، تِمو دوٚپ، ہے، أسۍ نہ سا گژھوٕے مٲلِس نِش، أسۍ کُس بُتھ دِمو مٲلِس واپس؟ اور تِمو ووٚن تٔمِس، ہے یوسف، دوٚپنکھ، ہے میانیو، دوٚپنکھ، ہے، تۄہہِ چھُوا یاد تٔمِس یوسفس سۭتۍ کیٛاہ کریاوٕ تۄہہِ؟ اور یِمو دوٚپُس، "أأنت يوسف؟" دوٚپُس، "ژٕے چھُکھا یوسف؟" اور یِمو 10 ؤری بعد یِمو پلاننگ ٲس یوسف صٲبس خلاف تَمہِ ساتہٕ کٔرمٕژ، اکھ بوے یُس کٔہِم اوس بنیامین، سُہ اوس پننی ماجہِ ہُنٛد بوے، سُہ اوس بِچور لۄکُٹ تِمن دۄہن۔ دوٚپنس، "اہن سا، بہٕ چھُس یوسف، اور لا تثریب علیکم الیوم۔ تۄہہِ پٮ۪ٹھ چھُنہٕ وۄنۍ آز کانٛہہ باز مواخذ، مطلب، بہٕ رٹہو نہٕ تۄہہِ تُہنٛزِ غلطی پٮ۪ٹھ۔ اور وۄنۍ کٔرِو تُہۍ کٲم، ابا جان تہِ أنِو یوٗرۍ، اما جان تہِ أنِو یوٗرۍ۔" یوسف صٲب تہٕ بوے بنیامین چھُ مصرس منٛزٕے بِہِتھ۔ اور یِم وۄنۍ 10 بارٕنۍ چھِ باقٕے، پلس مول یعقوب تہٕ موج۔ دوٚپنکھ، سٲری أنِوکھ سا یوٗرۍ، کیٛازِ کنعانس منٛز چھُ قحط۔ اور بیٚیہِ یُس وۄنۍ ییٚتیُک بادشاہ چھُ، أمۍ چھُس بہٕ وزیرِ خزانہٕ بنوومُت۔ تہٕ انشاءاللہ مےٚ چھُ ییٚتہِ وۄنۍ چلوُن، اس لیے ترٛٲیِو وۄنۍ تُہۍ کنعان، أتھۍ پٮ۪ٹھ کٔرِو تُہۍ سکوٗنت، کَتہِ وۄنۍ پٔزیٖر اختیار مصرس اندر۔ اتہِ پٮ۪ٹھ بسیو یعقوب علیہ السلام، ییٚمِس یعقوب صٲبُن بیٛاکھ ناو چھُ اسرائیل علیہ السلام۔ اور اسرائیل چھُ ہِبریو نیم، عبرانی ناو، ییٚمیُک معنی چھُ عبداللہ، یعنی اللہ تعالیٰ سُنٛد بندٕ۔ ایل، ایل چھِ تِم ونان ہِبریوس اندر، مٲنِو تُہۍ پروردگار یِتھ پٲٹھۍ أسۍ ونان چھِ، یعنی خالق، مالک۔ یِتھے پٲٹھۍ چھُ اسرا، یعنی عبد، ایل، ایل کا بندٕ، یعنی عبداللہ چھُ اسرائیلس عربی معنی، اگرچہِ ہِبریو نیم چھُ۔ تہٕ علیٰ کُلِ حال، اسرائیل صٲب علیہ السلام، یعنی یعقوب صٲب علیہ السلام، بیٚیہِ أمۍ سٕنٛدۍ بہوے نیٚچوۍ، یعقوب، یوسف صٲب اوس ٲستی، بیٚیہِ خانداری، سٲری بسے وۄنۍ کتہِ؟ مصرس اندر۔ اور پکان چھُ وۄنۍ اَمہِ پتہٕ زمانہٕ۔ لُکھ چھِ بڑٕ عزت سان یِمن بہوٕنی بارنٮ۪ن خٲطِر کران، یعقوب صٲبس تہِ خٲطر کران، یعقوب صٲبنِس خاندارنہِ تہِ خٲطر کران۔ تہٕ گُزریو حضرت یعقوب علیہ الصلوۃ والسلام۔ بُزرگ اوس واریاہ موٗد پننِس وقتس منٛز، ییٚمہِ ساتہٕ رۄبن یوٚژھمُت اوسُس۔ اما سنا یِمو 12 بارنیو ییٚلہِ خاندر کوٚر، یا یِم ٲسۍ آلریڈی واریاہن شُرۍ اورے تہِ سۭتۍ خاندر کٔرِتھ، اور یِہٕنٛز ذُریت گٔے بڑان۔ یہِ کتہِ گٔے پٲدٕ سپدان یہِ ذُریت؟ مصرس اندر۔ یِم چھِ وۄنۍ گِنٛدان رِنٛدان مصرس اندرٕے۔ یِم گٔے ہتہٕ بٔدۍ تعدادس اندر بٔنِتھ۔ یِہُنٛد خاندان بنیو ساسن منٛز تعداد، یعنی گوٚو شُرٮ۪ن ہٕنٛدۍ شُرۍ زاے وغیرہ وغیرہ۔ اور یِمن پیوٚو سارنٕے ناو بنو اسرائیل۔ یعنی یُس یِمن بٕڈبب اوس، جدِ امجد اوس، سُہ چھُ حضرت یعقوب علیہ السلام۔ اور یعقوبس یِم نیٚچوۍ آیہِ، 12 نیٚچوۍ، تتھ منٛز چھُ یوسف تہِ اکھ علیہ السلام، بنیامین تہِ اکھ، اور دہ شُرۍ تہِ چھِ، لاوے چھُ، یہوذا چھُ، وغیرہ وغیرہ۔ اور یِم یِمن شُرۍ زاے، تِمن شُرۍ زاے، یِمن سارنٕے چھِ وَنان بنو۔ بنو چھُ ابناؤک، یعنی ابنُک جمع، معنی گوٚو واریاہ نیٚچوۍ، the sons. اسرائیل سٕنٛدۍ شُرۍ، یہِ چھُ مُراد بنو اسرائیل۔ اور یِمن آو وننہٕ سارنٕے، یِم چھِ اسحاق صٲبنی شُرۍ تہٕ علیٰ کُلِ حال۔ امہِ پتہٕ ییٚمہِ ساتہٕ دۄہا دۄہا گوٚو گژھان، یہِ چھِ سیوٚدُے کتھا، یُس بادشاہ اوس الہکسوس، ییٚمۍ یوسف صٲبس عزت تہٕ وقارُک تاج دیُت، مثلاً پننہِ جایہِ وزیرِ خزانہٕ بنووُن، عزت احترام کوٚرنس، یہِ تہِ موٗد۔ اور امہِ پتہٕ چھُ مروٗرِ زمان، یعنی with the passage of time، اما سنا لوٗکن اندر ہیٚژٕن بیٚیہِ بے دیٖنی پٲدٕ سپدٕنۍ۔ سیوٚدُے کتھا، اَمہِ ساتہٕ گٔے 20 ؤری گٔے، 30 ؤری گٔے، 40 ؤری گٔے، 50 ؤری گٔے، 60 ؤری گٔے۔ یِم اتِکۍ مصرٕکۍ پنٕنۍ بسکیٖندار ٲسۍ، تِمن ٲسۍ ونان اقباط، الف قاف بے الف تہٕ طے۔ اقباط چھُ قبطیُک جمع۔ یعنی یِمن یِتھ پٲٹھۍ ہۄتھ خاندانس آو وننہٕ بنو اسرائیل، یِم کٲشِرۍ پٲٹھۍ نٮ۪برٕ پٮ۪ٹھٕ اور آیہِ کنعان پٮ۪ٹھ مصر بسنہِ۔ مگر یِم مصرٕکۍ پنٕنۍ بسکیٖندار ٲسۍ، گۄڈٕ پٮ۪ٹھ روزن وٲلۍ، بادشاہ، بادشاہ سٕنٛز باقٕے رعایا، تِمن ٲسۍ ونان قبطی، خاندانِ قبطی، یعنی اقباط چھُ تمیُک جمع۔ اور یُس حضرت ابراہیم علیہ الصلوۃ والسلام ییٚلہِ مصر گٔیاو، تتہِ تہِ اوس سُہ بادشاہ، ییٚمۍ سارہ علیہ السلامس سۭتۍ ہیٚژیاے چھیڑ خٲنی غلط کرٕنۍ، مگر سُہ کوٚر اللہ تعالیٰ ہن ہینگ، تٔمِس گٔے اتھٕ روٗزِتھ۔ تَمہِ پتہٕ دوٚپُن أمِس، ہے، ژےٚ چھےٚ کیٛاہ تام ملک، ژےٚ چھےٚ کیٛاہ تام جِن، ژےٚ چھےٚ کیٛاہ تام بدلٕے کیٛاہ تام، وۄنۍ کر ژٕ دُعا، مےٚ ترٛاوناو یَلہٕ رۄب سٕنٛدِ پاسہٕ۔ پتہٕ ییٚمہِ ساتہٕ تٔمۍ یَلہٕ سُہ گوٚو، اور اَمی نفرن تُج قبطی خاندانٕچ مستورات اکھ أمۍ بادشاہن۔ کینٛہہ چھِ لیکھان، یہِ ہسا ٲس أمِس کوٗر بادشاہن۔ أمۍ ہسا دوٚپ یہِ ساراہس، ہے سارا، یہِ گٔیی ژےٚ میانہِ طرفہٕ گفٹ، یہِ لگی ژےٚ چھلنس چھۄکنس، یہِ لگی ژےٚ نوکرٲنی کرنس۔ چاہے یہِ أمِس کوٗر ٲسا یا أہنٛدِ خاندانٕچ بدل کانٛہہ ٲسا، یہِ ٲس قبطیہ مستورات۔ اور رسول اللہ صلی اللہ علیہ وسلمس تہِ ٲس اکھ لونڈی آیہِ دِنہٕ، ماریا قبطیہ رضی اللہ تعالیٰ عنہا، ییٚمہِ سٕنٛدِ بطنہٕ ابراہیم رضی اللہ عنہ نیٚچوٗ زاو حضرت رسول کریم صلی اللہ علیہ وسلم۔ سۄ تہِ ٲس اَمی قبطی خاندان۔ بہرحال، یُس ایمان اَنہِ، خاندان کیٛاہ تہِ ٲسِن، خاندان کیٛاہ نہٕ ٲسِن، ایمان اَنن وٲلِس چھُ شوٗب، نہ کہِ بے ایمانس تہِ۔ علیٰ کُلِ حال۔ اور یِم مصرس اندر پنٕنۍ اقباط چھِ روزان، تِمو منٛز آیہِ، چونکہ دٮ۪ماغ گوٚو تبدیل گژھان، تِمو دوٚپ منٛزٕ پننِس وقتُک یُس وۄنۍ نوٚو بادشاہ اوس بنیومُت، سُہ تہِ اوس وۄنۍ تیُتھ دیٖندارا روٗزمُت کِہیٖنۍ۔ تِمو دوٚپ أمِس، ہتا یِم چھِ وانٕچ وٲرِث ییٚتہِ، یِمن لوگا اَسہِ ییٚتہِ قبضہٕ کرُن۔ کٲشِر پٲٹھۍ یِم بنو اسرائیل چھِ یور آمٕتۍ تِمن دۄہن توٚمُل کھٮ۪نہٕ خٲطرٕ، غذا کھٮ۪نہٕ خٲطرٕ، کٕنٕک کھٮ۪نہٕ خٲطرٕ۔ اور یِمو لوگ وۄنۍ قبضے اَسہِ پٮ۪ٹھ کرُن، یِمو لٲگۍ اَسہِ حکوٗمت ییٚتہِ چلاوٕنۍ۔ یوسف علیہ السلام تہِ گُزریو۔ تَمہِ پتہٕ یِم دِنہٕ وٲلۍ ٲسۍ، مطلب، حالات گٔے تبدیل۔ اور بادشاہ یُس وۄنۍ مصرُک اوس بنان، تٔمِس پیوٚو وۄنۍ ناو فرعون۔ اوٚتتھ تام اوس أمِس اعزازی پروفیشنل نیم آسان الملک، the king. وۄنۍ پیوٚو اَتھ ناو، یِمو بدلو اوس، یُس پرٛون مصر اوس یوسف صٲبنہِ وقتہٕ، تَتھ چھِ وَنان مصر القدیمہ، یعنی اولڈ ایجپٹ۔ اور یُس پتہٕ موسیٰ صٲبنہِ وقتہٕ اوس، تَتھ ٲسۍ وَنان مصر الجدیدہ، یعنی یہِ ہسا چھُ وۄنۍ نوٚو مصر۔ مطلب، اَسہِ ہسا کٔر شفلنگ پٔتمِس تَتھ ایڈمنسٹریشنس، پٔتمٮ۪ن تِمن پلاننگن۔ وٕنکیٚنس ہسا یُس اَسہِ نوٚو مصر بنوو، وۄنۍ ہسا روزِ أزکہِ پٮ۪ٹھ بادشاہس ناو فرعون، فرعون، یعنی اعزازی ناو۔ ناو کیٛاہ اوس تٔمِس پانس آسان، سُہ اوس ٲسۍتھٕے، مگر آفیشل نیم ہسا روزِ تٔمِس فرعون۔ تہٕ علیٰ کُلِ حال، پکان چھُ زمانہٕ۔ اور یِمو، یُس اَمہِ وقتُک وۄنۍ بادشاہ اوس، أمۍ کیٛاہ کٔر کٲم؟ دوٚپنکھ، ہے، یِم بنو اسرائیل چھِ ییٚتہِ سٲری، بنٲیِو تِم پنٕنۍ غلام، ہیٚیِو یِمن کامہِ کٔرِتھ۔ یِمو 50 ؤرین، 60 ؤرین عٲشا عشرتا کوٚر سٲنِس کھٮ۪نس چٮ۪نس، وۄنۍ مہٕ ترٛٲیِو کینٛہہ، ییٚتھٕے چھُو تٔتی بنٲیِو غلام، ہیٚیِو موٚزوٗرۍ کٔرِتھ۔ یعنی یِمو بنٲے یِم عبید، مطلب غلام، سلیوز بنٲے۔ بادشاہن کوٚر آرڈر، بادشاہن کوٚر آرڈر، کٲشِرۍ سمجھن زیادٕ ماشاءاللہ اصل۔ بادشاہن کوٚر آرڈر، دوٚپُن، ہے، یِم سٲری بنو اسرائیل بنٲیِو أزۍ پٮ۪ٹھ غلام۔ مۄہنی چھا، زنہِ چھا، لۄکٕٹ چھا، بٔڑ چھا، اور زدٕ کوٚت تُلوکھ یِمو مصرس اندر یِمو قبطیو، اقباطو، بادشاہ سٕنٛدِس فرعون سٕنٛدِس حُکمس پٮ۪ٹھ یِمن کران۔ اور فرعون کُس، تٔمِس چھُ مراد؟ یُس فرعون موسیٰ سٕنٛدِ وقتہٕ اوس۔ امہِ برونٛہہ تہِ چھِ فرعون بادشاہ آمٕتۍ کٲشِرۍ پٲٹھۍ۔ تِمن ٲسۍ الگ الگ ناو آسان، مگر آفیشل نیم اوس آسان فرعون۔ گوٚو یُس موسیٰ سٕنٛدِ وقتہٕ فرعون اوس، علیہ الصلوۃ والسلام سٕنٛدِ وقتہٕ فرعون اوس، تمہِ برونٛہہ تہِ یُس بادشاہ گُزریو، تٔمِس تہِ ٲسۍ وَنان فرعون۔ ہُتہِ اوس تٔمِس پَنُن الگ ناو، رمسیس اول، رمسیس ثانی اوس پَتہٕ موسیٰ سٕنٛدِ وقتہٕ، علیٰ کُلِّ حال۔ اور أمۍ کوٚر آرڈر، یِم کٔرِو سا عبید بنٲیِو۔ اور بنو اسرائیل گٔے شدتس اندر زندگی بسر کران۔ یِمو دوٚپ، أسۍ کَتھ تاونس منٛز؟ یُس تہِ کانٛہہ گوٚب قوم آسان، ہے، وۄتھ حض، ہے، لگا دانہِ چھۄمبُن۔ آرڈر چھُ کران، کیٛازِ بادشاہ سُنٛد ژرٛٲوۍ، بادشاہ سٕنٛدۍ سپاہ، یِم چھِ قبطین سۭتۍ، یِم چھِ یِمن بنو اسرائیلی قومن تھوٚد تُلنٲیِتھ، اَکہِ اَکہِ نیر سا، وَسے تٔمِس وورِ کھنٕنۍ۔ کر سا گُہہ سانہِ گانہٕ منٛز نٮ۪بر، نیر سانہِ وارِ منٛز ترٛٲیِتھ، دِ پٔتۍ کِنۍ کمچہِ سۭتۍ ٹاس اگر نَے کرِ، یعنی بیگارِ لٲگِتھ بنو اسرائیل۔ اور یوسف علیہ الصلوۃ والسلامس پٮ۪ٹھ گُزرے 97 ؤری۔ یوسف صٲبنہِ زمانہٕ پٮ۪ٹھ گُزرے 97 ؤری۔ اور ییٚلہِ حضرت موسیٰ علیہ الصلوۃ والسلام پٲدٕ سپدیو أتھۍ مصرس اندر، کیٛازِ یُس موسیٰ علیہ السلام اوس، تٔمِس اوس مٲلِس ناو عمران، اور عمرانس اوس مٲلِس ناو لاوی، اور لاوی اوس یعقوب صٲبُن نیٚچوٗ۔ یعنی یُس لاوی اوس، موسیٰ صٲبُن بٕڈبب، سُہ چھُ ہُمو یعقوب صٲبنیو 12 بارنیو منٛز اکھ نیٚچوٗ۔ یِتھ پٲٹھۍ یوسف اوس، یعنی کٲشِر پٲٹھۍ پِتٕر بٕڈبب اوس موسیٰ صٲبس حضرت یوسف علیہ الصلوۃ والسلام۔ خٲلی چھِ ترٛیٚیہِ پُشتہٕ منٛزٕ گژھان مصرس اندر۔ اور ییٚمہِ ساتہٕ موسیٰ صٲب اتہِ زاو، وۄنۍ چھُ حالات وٕچھِنۍ، موسیٰ صٲب کِتھ پٲٹھۍ زاو، کیٛاہ گٔے حالات، کیٛازِ أمۍ سُنٛد واقعہ چھُ قرآنِ کریٖمس منٛز ساروی کھۄتہٕ بوٚڑ واقعہ، ساروی کھۄتہٕ زیادٕ لٹہِ مینشن آمُت کرنہٕ۔ اور اتھ سۭتۍ چھِ واریاہ قرآنِ کریٖمٕکۍ الفاظ، آیات، سورِ مبارکہ منسلک۔ اس لیے چھُ قدرے اتھ پٮ۪ٹھ اکھ زٕ جمعہ تہِ ہیٚکن اتھ مُتعلق لٔگِتھ، انشاءاللہ أمۍ سۭتۍ بوزو۔ تہٕ بہرحال، اللہ تعالیٰ ہن کوٚر پننہِ یژھنہٕ سۭتۍ، پننہِ اذنہٕ سۭتۍ بوٚڑ اکھ مسئلہ پٲدٕ، یُس موسیٰ صٲبُن زیُن اوس۔ اور قرآنِ کریٖمن کوٚر سورہ قصص اندر یہِ بیان۔ گۄڈٕنِکۍ آیتہِ پٮ۪ٹھ، طاسیم، یِم چھِ حروفِ مقطعات، رۄبٕے چھُ معنی زانان۔ اَمہِ پتہٕ کٔر رۄب بیان، تلك آيات الكتاب المبين۔ یِم ہسا چھِ واضح کتابی آیات، یعنی یا رسول اللہ صلی اللہ علیہ وسلم، یُس حض بہٕ تۄہہِ پٮ۪ٹھ یِم آیات چھُس نٲزِل کران، یِم حض چھِ نٔوۍ تہٕ واضح آیات۔ کیٛاہ؟ نتلو عليك من نبأ موسى وفرعون بالحق۔ أسۍ حض کرو تۄہہِ پٮ۪ٹھ تلاوت، أسۍ حض کرو تۄہہِ پٮ۪ٹھ بیان موسیٰ صٲبُن تہٕ فرعون سُنٛد واقعہ، بیٚیہِ بالحق، پٔزی پٲٹھۍ یُس گوٚمُت چھُ۔ ہُہ نہٕ آیتن منٛز آمُت چھُ نہٕ کیٛاہ تام، یِتھ پٲٹھۍ لۄکٕٹۍ بال بڑٮ۪ن بالن سۭتۍ۔ اوترٕ اوس مےٚ صاحبہ اکھ کران فون، تٔمِس چھُ خضر علیہ الصلوۃ والسلام سٕنٛدِ واقعہ سۭتۍ مغالطہٕ پٲدٕ سپدیومُت۔ حالانکہ یُس أسۍ موسیٰ علیہ الصلوۃ والسلام سُنٛد واقعہ پرو، یتھ منٛز یی اَسہِ ہارون صٲب پیغمبر تہِ، اور بیٚیہِ چھُ بیٛاکھ اکھ پیغمبر اکھ گُزریومُت، مگر سُہ چھُنہٕ بائی his name mention آمُت قرآنس منٛز کرنہٕ کینٛہہ، خضر علیہ الصلوۃ والسلام، ییٚمیُک واقعہ قرآنن اندر موسیٰ سۭتۍ جُڑو، اور یُس اتھ سۭتی کران۔ یعنی واریاہن لوٗکن چھُ بعضے غلط خیالات آسان۔ کیٛاہ مطلب؟ یعنی حکایت بنٲومٕژ کہ حضرت عبد القادر جیلانی رضی اللہ تعالیٰ عنہ رحمۃ اللہ علیہ، یِم انشاءاللہ بڑِ پایہِ حدیثس سۭتۍ کٲم کرن وٲلۍ تہِ ٲسۍ۔ یعنی تِم ٲسۍ نہٕ عام انسانا کینٛہہ، تِمن اوس علمُک اکھ سمندر۔ تِمو چھُ واریاہ کتابہٕ تصنیف کٔرمٕژ، واریاہ درس و دروس دِتمٕتۍ، اور واریاہن بیکل لوٗکو چھُ پانے حکایت بنٲومٕژ، کر بنٲومٕژ کہ مڑگُزارس اندر ہسا اوس سُہ گژھان، پتہٕ اوس تِمن تُلان تھوٚد تہٕ نیران ٲسۍ تِم مڑگُزار پٮ۪ٹھ زِندَے تہٕ لاگان ٲسۍ گرِ کٲم کرٕنۍ۔ یِم چھِ تِژھ حکایتہٕ، یِمن نہٕ کانٛہہ بُنیادٕے چھُ، یِم اَپزِس پٮ۪ٹھ چھِ مبنی، 100% اَپزِس پٮ۪ٹھ۔ اور رۄب چھُ تی کران بیان، بہٕ ہسا کرو تۄہہِ یا رسول اللہ صلی اللہ علیہ وسلم تِم واقعہ بیان، سُہ واقعہ بیان یُس حضرت موسیٰ تہٕ فرعونس درمیان سپدیو، اور پٔزۍ پٲٹھۍ کرو تۄہہِ واقعہ بیان، لقوم یؤمنون، تِہنٛدِ خٲطرٕ یِم ایمان انن وٲلۍ قوم چھِ۔ کیٛاہ سنا؟ ان فرعون علا فی الارض۔ رۄب کران بیان چھُ قرآن سورہ قصص آیت نمبر 3۔ رۄب دپان، ان فرعون علا فی الارض۔ دپان فرعونن، یعنی یُس فرعون موسیٰ سٕنٛدِ وقتہٕ اوس، تٔمِس اوس ناو رمسیس الثانی، یعنی سیکنڈ رمسیس۔ امہِ برونٛہہ تہِ چھُ یہِ بادشاہ کوتاہ اکھ گُزریومُت، فرعون الاول، یعنی رمسیس الاول۔ فرسٹ رمسیس، یہِ اوس سیکنڈ رمسیس۔ تہٕ علیٰ کُلِّ حال، رۄب کٔر بیان، إن فرعون علا في الأرض۔ فرعونن، أمۍ ہسا کوٚر زٔمیٖنس پٮ۪ٹھ سٮ۪ٹھاہ طغیٲنی۔ یہِ درٛاو اللہ تعالیٰ سٕنٛدیو حدوٗدو نٮ۪بر۔ وجعل أهلها شيعا۔ اور یِم اَمہِ مصرٕکۍ، یَتھ علاقس منٛز یہِ بادشاہ اوس فرعون، أمۍ بنٲے اَتِکۍ روزن وٲلۍ شیعا گروپن اندر۔ یعنی یِم کٕم ٲسۍ گروپن اندر؟ بنو اسرائیل۔ زٕ معنی چھِ۔ اکھ گوٚو، ہے، یِم اقباط چھِ، تِم گٔے أسۍ۔ اور یِم بنو اسرائیل چھِ، یِم گٔے سٲنۍ نوکر چاکر غلام۔ اور دوٚیِم یُس اَتھ زیادٕ اصل معنی تفسیر محدثن ہیٚچھنٲے، دوٚپُکھ، یِم ہسا بنو اسرائیل ٲسۍ، یِمن اندر تہِ ٲسۍ أمۍ حصہٕ بٹٲے کٔرمٕتۍ۔ کیٛاہ مطلب؟ کہِ ہے، فلٲنی فلٲنی گرٕ وٲلۍ یِم چھِ، یِم ہسا آسن دانہِ لونان۔ فلٲنی فلٲنی گرٕ وٲلۍ چھِ، یِم یتھ محلس منٛز بسان، یِم آسن گُہہ کڑان سانٮ۪ن گانن منٛز۔ فلٲنی فلٲنی یِم چھِ، یِم آسن آبس رٲچھ روزان راتس۔ یعنی أمۍ ٲسۍ کامہِ کٔرمٕژ اسٲیِل بنو اسرائیلی افرادن اندر۔ اور حصہٕ بٹٲے ٲسۍ پتہٕ کٔرمٕژ۔ ہُہ اوس کُنہِ ساتہٕ تٔمِس دَپان، ژٕ تھوو ٹۄٹھ۔ یعنی بنو اسرائیل اوس آسان مول تہِ تہٕ مطلب بٕڈِبب تہِ تہٕ نیٚچوٗ تہِ، مطلب ٹۄٹھ، مےٚ سۭتۍ کیٛاہ لگے، مےٚ چھُ آز گژھُن دانہِ وَٹنہِ۔ سُہ اوس مطلب، مےٚ ؤنِو، بہٕ چھُس آمُت، مےٚ ژٕ پان کٔرِتھ، بہٕ کَتہِ سادٕ ژےٚ؟ یعنی مول اوس نیٚچوِس دَپان، ژےٚ مٲرِتھ بہٕ کیٛاہ کَرٕ؟ مےٚ پانہٕ گُہہ تُلنہِ گژھُن۔ ہُہ اوس نیٚچوٗ دَپان، ابا جان، مےٚ سۭتۍ ما، مےٚ چھُ آبَس رٲچھ گژھُن۔ دوٚپُن، ہتو یارٕ، ژٕ چھُکھ بَجہِ خیمہ تہٕ اَسہِ چھَنہٕ مرنَس کانٛہہ باتھٕے۔ یعنی اولادن اندر، بنو اسرائیلن اندر ٲسۍ أمۍ حصہٕ بٹٲے کٔرمٕژ اور پرٛٮ۪تھ کانٛہہ اوس پنٕنۍ پنٕنۍ کٲم وقتہٕ پٮ۪ٹھ ادا کران، یوٗت اوس ظُلم ستم أمۍ یِمن لوٗکن پٮ۪ٹھ تُلمُت۔ اور رۄب کرن بیان، يستضعف طائفة منهم، سٮ۪ٹھاہ کمزور ٲسۍ أمۍ بنٲومٕژ یِمن اندر جماعت۔ کٕمن اندر؟ یعنی بنو اسرائیلن اندر کمزور ٲسۍ أمۍ بنٲومٕتۍ۔ يذبح أبناءهم ويستحيي نساءهم۔ یہِ چھُ واقعہ بوزُن اَسہِ، انشاءاللہ۔ فرعون اوس ذبح کران یِہنٛدٮ۪ن نیٚچوٮ۪ن، ذبح کران نیٚچوٮ۪ن، يذبح أبناءهم۔ زمانہ اکھ ووت، اما فرعونن وُچھ خواب، أمی رمسیس سیکنڈ، رمسیس ثانی، یُس بادشاہ اوس، ییٚمہِ سٕنٛدِس دورس اندر حضرت موسیٰ صٲب زاو۔ رأى فرعون مصر في منامه رؤيا أفزعته۔ اما أمۍ وُچھ خواب، اَکہِ دۄہ یہِ کھوٗژ اَتھ خوابس منٛز۔ یہِ وُچھ فرعونن خواب۔ کیٛاہ وُچھُن خواب؟ رأى نارا قد أقبلت من جهة بيت المقدس۔ اما خوابس منٛز چھُ یہِ وُچھان، اما بیت المقدس، نارتھ کِس طرفہٕ، شمال کہِ طرفہٕ، یُس مصر کِس نارتھس منٛز چھُ یِوان مسجد اقصیٰ۔ اما أمۍ وُچھ مسجد اقصیٰ کہِ طرفہٕ، بیت المقدس، فلسطین کہِ طرفہٕ اکھ نارا اکھ یِوان خوابس اندر۔ اور حتى وصلت إلى بلاد مصر، اور یِہوٚے نار وُچھُن پٮ۪ٹھٕے یِتھُن مصر کِس علاقس واتان۔ اَمہِ پتہٕ وأحاطت بدورها وبيوتها فأحرقتها۔ یہِ چھُ فرعون خوابس منٛز وُچھان، اے، أمۍ نارن ہسا کٔرۍ کٲم، أمۍ زٲلۍ سٲری مکان مصرس اندر۔ أمۍ دیُت اَتہِ کٮ۪ن وارٮ۪ن نار، اَتہِ کٮ۪ن باغن دیُتُن زوٚنگ، أمۍ نارن، یُس یہِ خوابس منٛز چھُ وُچھان۔ وأحرقت الأقباط، اور یِم تہِ قبطی اشخاص ٲسۍ، یعنی فرعون سُنٛد خاندان تہٕ یِم مصرٕکۍ بُنیٲدی روزن وٲلۍ، یِم تہِ ژھٕنۍ أمۍ زٲلِتھ أمۍ نارن، زِندَے آیہِ یِم زالنہٕ۔ خوابس منٛز چھُ وُچھان۔ اور وتركت بني إسرائيل دون أذى۔ مگر چھُ خوابس اندرٕے وُچھان یہِ بادشاہ فرعون، مگر یِم ہسا مصرس اندر بنو اسرائیل چھِ بسان، نہ چھُ تِہنٛدٮ۪ن مکانٕے نار لگان اور نہ چھُ تِمن افرادٕے کانٛہہ یِمو منٛز دزان۔ یہِ چھُ خوابس اندر وُچھان، یعنی اتہِ بچے بنو اسرائیل اور باقی فرعون تہٕ أمۍ سُنٛد سورُے قوم گوٚو نارٕ بٔج خوابس اندر۔ أمۍ دِژ صُبحن مُنٲجی، دوٚپنکھ، ہے، تعبیٖر وٲلۍ أنِوکھ سا؟ اَتھ خوابس کیٛاہ تعبیٖر؟ وۄنۍ چھُ موسیٰ صٲب زینٕے۔ خوابُک تعبیٖر آو یِمن نہٕ، دوٚپنکھ، ہے، بنو اسرائیلو منٛز ہسا زیٚیہِ بچہٕ ہنا اکھ، یُس ہسا مصرس تہٕ مصرٕ کِس بادشاہتس، بالخصوص بادشاہتس تہس تہٕ نہس ژھٕنہِ کٔرِتھ۔ ہُمِس کھٹیو یہِ دٮ۪ماغس منٛز، دوٚپُن، ہے یارٕ، یہِ چھُ مےٚ کھۄرن تل بلاے پانس۔ خوابس اندر آمُت اشارٕ دِنہٕ۔ أمۍ کیٛاہ کوٚر آرڈر؟ دوٚپنس، وُنکہِ پٮ۪ٹھٕ، أزکہِ پٮ۪ٹھٕ نہٕ کینٛہہ، شام پٮ۪ٹھ گژھِ نہٕ صُبحن لاگوٗ، گۄڈٕ کرناوو آرڈرس ساین۔ دوٚپنکھ، ہے، دِیِو مُنٲدی۔ درٛاے ڈولکی ہٮ۪تھ أمِس پنٕنۍ ژرٛٲلۍ۔ دوٚپنکھ، مُنٲدی دِیِو، یُس تہِ بنو اسرائیلی گرس اندر نیٚچوٗ زیٚیہِ، زینہٕ وِزی گژھِ تٔمِس گردن یہِ جسمہٕ نِش الگ کرنہٕ۔ اور تی اوس کران تہِ، رۄب کران بیان، يذبح أبناءهم، بنو اسرائیلن ہٕنٛدٮ۪ن نیٚچوٮ۪ن اوس ذبح کران، اور ويستحيي نساءهم، اور زِندَے اوس ترٛاوان تِہنٛزن کورٮ۪ن۔ اگر کٲنٛسہِ کوٗر ٲس، أمِس ٲس پننہِ دایہِ وۄنۍ ایساین کٔرمٕژ، ہے، گٔژھِو سا، تِم چھِ گۄڈٕ مستوٗرات بنو اسرائیل، اہن حظ، فلٲنۍ جایہِ چھُ پرٛٲرِو، کیٛاہ حظ آو؟ کوٗر حظ آیہِ، چلو ترٛٲیِو تہِ یَلہٕ۔ کیٛاہ زاو؟ نیٚچوٗ ہا زاو۔ اور سبحان اللہ، یِہوٚے چھُ ؤری وادو بنو اسرائیلیو عذاب وُچھمُت۔ اور چھُنہٕ لۄکُٹ کانٛہہ عذابا، ییٚمۍ ماجہِ 9 رٮ۪تن شِکمس اندر پنُن بچہٕ کھول۔ امہِ پتہٕ وُچھُن، ہے، نیٚچوٗ ہسا زاو۔ اور امہِ پتہٕ چھُ زٮ۪نہٕ وِزِ آسان نیٚبرٕ کنہِ فرعون سُنٛد فوج پیاران۔ میا پیا بچن کوٚر، وَن سا کیٛاہ چھُ؟ یہِ حظ چھُ لڑکہٕ۔ اَنُن سا یوٗرۍ، موج دِوان گارو۔ سۄ چھِ نیران أتھۍ حالتس اندر نٮ۪بر، مگر بوزن وول کُس اوسُس؟ اور امہِ پتہٕ ٲس أمِس گردن یِوان مُڑنہٕ، رَٹ سا، یہِ گوٚوُے کلہٕ تہٕ یہِ گوٚوُے پان پننِس بچہٕ سُنٛد۔ اور یی چھُ بنو اسرائیلس سٮ۪ٹھاہ عذاب۔ اگر یِمن رۄبن نعمت تہِ عطا کرِ، مگر یِمو چھُ انتہٲیی زیادٕ دردناک عذاب وُچھمُت۔ یہِ کوتاہ عذاب چھُ مٲلۍ سٕنٛدِ خٲطرٕ تہِ تہٕ ماجہِ ہٕنٛدِ خٲطرٕ تہِ۔ اور أمۍ کوٚر یِہوٚے آرڈر، اور یَتھ آرڈرس پٮ۪ٹھ چھُ عمل سپدان۔ اما گٔے 5 ؤری، 6 ؤری، 7 ؤری، 10 ؤری، یُس تہِ بچہ زٮ۪وان چھُ، سُہ چھُ یِوان مارنہٕ۔ اَکہِ دۄہ آیہِ پنٕنۍ وزیٖر فرعونس نِش، دوٚپنس، "ہتہٕ حظ بادشاہ صٲب، یِم حظ بنو اسرائیلن ہٕنٛدۍ جوان ٲسۍ، تِم حظ گٔے بُڑٕ۔ اور تِم چھِ وۄنۍ دۄہ کھۄتہٕ دۄہ مران۔ نٔو پُتنیا چھَنہٕ اَتہِ بنو اسرائیل منٛز ہیوٚرُے کھسان، کیٛازِ تِم چھِ کالہٕ کالے مارنہٕ یِوان۔" دوٚپنَس، "مطلب کیٛاہ؟" دوٚپنَس، "کٲم کرنہٕ خٲطرٕ نہ حظ چھُے کٕہٕنۍ وۄنۍ۔ یہِ حظ چھے وۄنۍ أزکہِ پٮ۪ٹھ کَرٕنۍ سٲرٕے کٲم اَسہِ اقباطن، مصرٕکٮ۪ن افرادن پانے۔ اَسہِ چھُ وۄنۍ زٔمیٖن تہِ پانے کَرٕنۍ، گُہہ تہِ پانے کَرُن، اَسہِ چھُ گرن اندر ڈُوُن تہِ پانے، سارے کامہِ پانے کرنہِ۔ کیٛازِ؟ زنان ما، یہِ اوس وۄنۍ احساس کہِ زنان ہیٚکہِ نہٕ مستورات تہِ کٔرِتھ، یہِ مرد ہیٚکہِ کٔرِتھ۔ دوٚپنَس، اس لیے سٲنۍ کٲم مۄکلے۔" دوٚپنَس، "أنِو مےٚ یِم خواب تعبیٖر وٲلۍ یوٗرۍ۔" دوٚپنَس، "ہے، خواب کیو تعبیٖرو، تُہۍ کٔرِو حوالہٕ کینٛژھا۔" دوٚپنَس، "ژےٚ کر حظ وٕچھیوُتھ یہِ خواب؟ تَمہِ دۄہ کۄس وار اوس؟ یا تَمہِ دۄہ کُس تٲریٖخ اوس؟" دوٚپُن، "یہِ تٲریٖخ اوس۔" کوٚر یِمو تعبیٖر، دوٚپُکھ، یُس ہسا مثال کے طور پر جُتھ ؤریَس منٛز زیٚوِ۔ فِکر چھَنہٕ؟ کٲشِر پٲٹھۍ یُس 2020 منٛز زاو، کینٛہہ چھُنہٕ پرواے۔ یُس 2021 منٛز تاپھ ؤریَس منٛز زیٚوِ، سُے ہسا آسہِ بادشٲہیتس ختم کرن وول۔ یِم 2020 منٛز زاے، یِم سارے چھُ بیان کران، دوٚپُکھ، یِم ترٛٲیِو یَلہٕ لٔڑکہٕ تہِ۔ کیٛازِ یِمے گژھن بٔڑۍ بٔڑۍ، یِمن لگن پگاہ نوکر چاکر اَسہِ ضوٚرتھ۔ 21 منٛز یُس زیٚوِ، سُہ ژھُنِن مٲرِتھ۔ 22 منٛز یُس زیٚوِ، سُہ ترٛٲیِن یَلہٕ۔ 23 منٛز یُس زیٚوِ، سُہ ژھُنِن مٲرِتھ۔ اما سنا یِہوٚے حالت چھِ برونٛہہ برونٛہہ پکان۔ حضرت موسیٰ علیہ الصلوۃ والسلام، یہِ تہِ چھُ ماجہِ گَمہٕ لوٚگمُت۔ اور أمۍ سٕنٛدِ زٮ۪نُک ٹایم چھُ تٔتھۍ ؤریَس اندر، ییٚمہِ ؤریہِ گردن چھِ بچن یِوان تھوٚد۔ موج چھِ، یہِ چھِ انتہٲیی زیادٕ پریشٲنی اندر۔ اور رۄب کران بیان، "انہ کان من المفسدین"، یُس ہسا یہِ فرعون اوس، اوس سٮ۪ٹھاہ فساد تُلن وول۔ یعنی یہِ اوس فساد کران، خراب کران حالاتن پننِس مُلکس اندر۔ "ونريد ان نمن على الذين استضعفوا في الارض"۔ رۄب دپان، اسہِ دوٚپ، اسہِ کوٚر ارادٕ امہِ پتہٕ، اسہِ دوٚپ، أسۍ تھاوو مِنت، أسۍ کرو احسان کٕمن پٮ۪ٹھ؟ یِم بِچٲرۍ کمزور آیہِ کرنہٕ، مطلب بنو اسرائیلن پٮ۪ٹھ کرو أسۍ کینٛہہ احسانا۔ "ونجعلهم ائمة ونجعلهم الوارثين"۔ دوٚپُکھ، رۄبن دوٚپ، مےٚ کوٚر ارادٕ، وۄنۍ بناوٕ بہٕ أمِس پٮ۪ٹھ امام، یعنی زِٹھۍ قومن ہٕنٛدۍ، بنو اسرائیل، اور بیٚیہِ بناوکھ زٔمیٖن ہٕنٛدۍ وارث۔ یعنی مفسرین چھِ لیکھان، یہِ مراد اوس، یُس ہسا بیت المقدس چھُ، کنعان چھُ، امِچ وراثت رٹن وٲلۍ کٕم؟ بنو اسرائیل۔ اور رۄب کران بیان، "ونمكن لهم في الأرض ونري فرعون وهامان وجنودهما منهم ما كانوا يحذرون"۔ رۄب کران بیان، اور اسہِ کوٚر ارادٕ، أسۍ ہاوو، أسۍ دِمو تمکین، یعنی أسۍ بساوو زٔمیٖنس اندر بنو اسرائیل آرام سان۔ "ونري فرعون"، اور فرعونس ہاوو، "وهامان"، بیٚیہِ ہامانس۔ یہِ ہامان کُس اوس؟ بیٛاکھ بلایا۔ یہِ اوس فرعون سُنٛد نمبر 1 وزیر اعلیٰ، یعنی یُس أمۍ سٕنٛدِس وزراہس اندر اوس، یہِ اوس بوٚڑ وزیر فرعونس ہامان، یُس قرآن کریٖمن یہِ بیان کوٚر۔ اور کیٛازِ آرڈر کوٚر فرعونن ہامانس، بناو سا میانہِ خٲطرٕ ژٕ تھٔز بلڈنگ اکھ۔ اور مگر أمۍ فرعون رمسیسن أمِس ہامانس تیوٗت وقار دیُتمُت، أمۍ اوس دوٚپمُت، ہے، اکھ فوج گوٚو، ییٚمِس ژٕ آرڈر آسہِ پانے کرُن۔ ہامانس اوسُن ووٚنمُت، اکھ فوجُک حصہٕ گوٚو، ژٕ آس تِمن پانے آرڈر کران، مےٚ چھُ ژےٚ پٮ۪ٹھ پوٗرٕ یقیٖن، ژےٚ پٮ۪ٹھ پوٗرٕ بھروسہٕ، ژٕ چھُکھ میون ساروی کھۄتہٕ ہمدرد تہٕ احسان فراموش چھُکھ نہٕ ژٕ کینٛہہ، ژٕ چھُکھ میون بڑٕ سُہ یَتھ أسۍ وَنان چھِ وفادار، اس لیے یِم ہسا 500 فوجی چھِ، 1000 فوجی چھِ، یہِ کرِ سورُے چٲنِس کنٹرولس منٛز کٲم۔ اور رۄب کران بیان، اَسہِ کوٚر ارادٕ اکھ ہاوو فرعونس، بیٚیہِ ہامانس تہٕ بیٚیہِ ییٚتٮ۪ن دۄنوٕنی فوجن پننہِ طرفہٕ کیٛاہ؟ "وجنودهما"، بیٚیہِ یِمن دۄنوٕنی فوجن، "منهم ما كانوا يحذرون"، یعنی یتھ یِم لوٗکن کھوژناوان ٲسۍ، تی ہاوہوکھ وۄنۍ، مطلب، یِم ٲسۍ لوٗکن عذاب کران، تی عذاب کرہوکھ وۄنۍ یِمن تہِ تہٕ یِہنٛدٮ۪ن فوجن تہِ۔ اور تَمہِ پتہٕ رۄب کران بیان، وَأَوْحَيْنَا إِلَىٰ أُمِّ مُوسَىٰ أَنْ أَرْضِعِيهِ۔ اگر چھُ واقعہ سٹارٹ گژھنہٕ برونٛہہ چھُ دَپان اللہ تعالیٰ ہن عزتن احترامن یہِ واقعہ بیان کوٚرمُت کہِ ییٚلہِ ہسا موسیٰ علیہ الصلوۃ والسلام وۄنۍ تولُد سپدیو، کتہِ؟ پننِسٕے گرس منٛز۔ اور تاریخ چھِ دپان، اللہ تعالیٰ ہن کوٚر موسیٰ صٲبنہِ ماجہِ پٮ۪ٹھ اکھ رحم اکھ، أمۍ سٕنٛز یٔڈ گٔے نہٕ زیادٕ بٔڑ کینٛہہ۔ مطلب، یہِ ٲس صحت مند مستوٗرات، مگر اللہ تعالیٰ سُنٛد یژھنہٕ سۭتۍ یٔڈ، بچہٕ اوس یٔڈ منٛز، مگر یِتھ پٲٹھۍ عام گژھِ، یِتھ پٲٹھۍ مطلب سۄ گٔے خلاف، مےٚ اوس باسان بچہٕ یٔڈ منٛز، یہِ چھُ بچہٕ ییٚتہِ ہمسایہِ گٔری منٛز تہِ گژھان۔ سیم کنڈِشن ٲس موسیٰ صٲبنہِ ماجہِ ہٕنٛز، یِم دایہِ چکرس ٲسۍ اَپٲرۍ نژان آسان، چیک کران، تِمن اوس نہٕ باسان یہِ بچہٕ کھوٚت۔ اور پننِس گرس اندرٕے دِژ وضع حمل حضرت موسیٰ صٲبنہِ ماجہِ۔ اور امہِ پتہٕ کران رۄب بیان، وَأَوْحَيْنَا إِلَىٰ أُمِّ مُوسَىٰ، اسہِ کوٚر موسیٰ صٲبنہِ ماجہِ وحی۔ وحی چھُ مراد، یہِ ہیٚچھنوو، یہِ سمجھوو۔ اور وحی چھِ زٕ مراد آسان۔ اکھ چھُ یہِ مراد کہِ أمِس ترٛوو دِلس اندر الہام کہِ ژےٚ کیٛاہ چھُے کرُن۔ اور بیٛاکھ چھُ یہِ مراد کہِ سیوٚد آو فرشتہٕ اوتن۔ کیٛازِ یِم کیٛاہ دَپہِ ہَتھ، اگرے أمِس وحی گٔے نٲزِل تہٕ یہِ بَنے تیٚلہِ پیغمبر باے موسیٰ صٲبٕنۍ موج۔ نہ، نہ، نہ۔ واریاہَن لوٗکَن چھِ ؤتھمٕتۍ خبر ہٮ۪تھ کَتھ باتھ کرنہٕ خٲطرٕ فرشتہٕ۔ یِتھ پٲٹھۍ حضرت مریم علیہ الصلوۃ والسلام، جبرائیل صٲبَن کٔر نا تٔمِس سۭتۍ کَتھ باتھ۔ اَدٕ جبرائیل، حضرت مریم بَنے پیغمبر تٔمۍ سۭتۍ۔ یا بنو اسرائیل اندر یُس سُہ اوٚن اوس، بیٚیہِ ییٚمِس سۄ زنٛگٕے ٲس أکِس، بیٚیہِ ییٚمِس کلس اوس دود، تَمہِ پتہٕ آو نا فرشتہٕ تِمن نِش سُہ امتحان کہِ غرضہٕ خٲطرٕ۔ سیوٚد کٔرِتھ کَتھ، پتہٕ ووٚنُکھ، اہن حظ، بہٕ اوسُس فرشتہٕ، تُہۍ گٔیوٕ امتحانس منٛز کامیاب أکِس تہٕ دۄن ووٚنُکھ، تُہۍ گٔیوٕ فیل، اللہ تعالیٰ ہن کٔر وۄنۍ تۄہہِ بیٚیہِ سۄ مُصیٖبت نٲزِل یۄس تۄہہِ برونٛٹھ ٲسوٕ۔ تِمن چھُ مراد چھُ، دۄنوَے چھُ مراد، یا آسہِ ہا فرشتہٕ آمُت حضرت موسیٰ صٲبنہِ ماجہِ نِش، یا کوٚر دِلس الہام کہِ اے موسیٰ صٲبنہِ ماجہِ، ژےٚ کیٛاہ چھُے کرُن؟ کیٛاہ ووٚننس؟ وَأَوْحَيْنَا إِلَىٰ أُمِّ مُوسَىٰ أَنْ أَرْضِعِيهِ۔ دوٚپنس، اے موسیٰ صٲبنہِ موجی، دِ ژٕ أمِس پننِس گوٚبرِس دۄد۔ کُٹھِس منٛز ژاو، اما سا موسیٰ صٲبٕنۍ موج چھِ دِوان دارِ کِنۍ نظر، اورٕ ما پکان کانٛہہ پُلسہٕ۔ اما بچہِ ما دِیہِ زورٕ کرٛٮ۪کھ تہٕ نٮ۪برٕ کَنۍ بوزِ کانٛہہ تہٕ یہِ واتہِ حالات برونٛہہ کُن۔ برابر چھِ کٔشیٖرِ ہٕنٛز حالت۔ اما سا اَمہِ پتہٕ کیٛاہ گوٚو؟ اللہ تعالیٰ ہن کوٚر وحی، اے موسیٰ صٲبنہِ موجی، ژٕ مہٕ کھوژ، دِ ژٕ بسم اللہ کٔرِتھ أمِس دۄد، پریشٲنی رُستُے، کیٛاہ ووٚن ژٕ دۄد موسیٰ صٲب؟ فَإِذَا خِفْتِ عَلَيْهِ، وۄنۍ اگرے ژےٚ خوف گوٚو أمۍ سُنٛد، ژےٚ کوٚرُے ٹھُکُکھ دروازس کٲنٛسہِ، یا دِلسٕے باسیو کیٛاہ تام دۄن دۄہن ہٮ۪کان چھُپٲیِتھ، ترٛٮ۪ن دۄہن ہٮ۪کان بچہِ چھُپٲیِتھ، ٲخٕر کۭتِس کالس چھُ ترٛاوُن بچہِ؟ وۄنۍ اگرے ژےٚ خوف باسی، دِلس منٛز ڈر باسی، نہ سا ییٚمِس چھُنہٕ بچن باغ میٲنِس گوٚبرِس، فَأَلْقِيهِ فِي الْيَمِّ، یہِ ژھٕنُن ژٕ دٔریاوس منٛز ترٛٲوِتھ۔ رۄب چھُ کران آرڈر ماجہِ، موسیٰ سُنٛد ترٛاوُن دٔریاو۔ تُہۍ ماجہِ ہُنٛد کیٛاہ انداز دِلس منٛز پنُن بچہِ، مطلب، یہِ سونٛچُن، یہِ ژھٕنُن مےٚ دٔریاوس منٛز ڈُبٲیِتھ، یہِ ترٛاوُن صندوٗقس منٛز، کرٛیٚنٛجلِس منٛز، کتھ حالتس منٛز؟ بہرحال، یہِ ترٛاوُن ژٕ یمس اندر، یعنی کۄلہِ اندر، دٔریایہِ نیٖلس اندر۔ ولا تخافي ولا تحزني، مگر دِلاس ترٛووُس رۄبن تہِ۔ دوٚپنس، اے موسیٰ سٕنٛدِ موجی، مگر ییٚلہِ خوف گژھی دِلس، نہ گژھِ غم پٲدٕ، کٕہٕنۍ پریشٲنی چھِنہٕ۔ اور انا رادوہ الیک، دوٚپنس، أسۍ انون یہِ واپس بیٚیہِ گوٚبُر ژےٚ نِش۔ رادوہ، رد کرون، واپس انون بیٚیہِ ژےٚ نِش یہِ موسیٰ۔ وجاعلوہ من المرسلین، اور اَسہِ چھُے بیٚیہِ بناوُن رسوٗلو منٛز اکھ رسوٗل۔ مطلب، ماجہِ آو وننہٕ کہِ مرنٕچ چھنہٕ کتھے۔ کیازِ؟ رۄبن دوٚپ، اکھ اننے ژےٚ بہٕ یہِ واپس چانہِ کھۄنہِ منٛز، بیٚیہِ بناوُن رسوٗل۔ ماجہِ کیٛاہ سوٗنٛچ؟ دوٚپُن، ہے، تیٚلہِ چھنہٕ مرنٕچ۔ یہِ کپٲرۍ مرِ تیٚلہِ؟ أمِس نے قتل ہیٚکہِ کٔرتھٕے کانٛہہ، مگر فطرت انسان سٕنٛز تیٚلہِ تہِ خوف۔ رۄب چھُ ونن وول، اے میانہِ بندی، ییٚلہِ ژےٚ خوف گژھی، رۄب چھُ الہام کران، رۄب چھُ وحی کران، ییٚلہِ ژےٚ خوف گژھی، مگر فطرت انسان سٕنٛز تیٚلہِ تہِ ڈران انسان۔ علیٰ کُلِّ حال، یہِ چھُ پیغمبرن ہٕنٛدٮ۪ن ماجن ہُنٛد حال، تُہٕنٛز تہٕ سٲنۍ چھَنہٕ کَتھٕے کینٛہہ۔ یہِ چھُنہ بشریتس سۭتۍ، فطرتس سۭتۍ تعلق آسان، تیٚلہِ ییٚمہِ ساتہٕ ہیٚچھُن چھُ آسان۔ علیٰ کُلِّ حال، فالتقطه آل فرعون۔ دَپان، یہِ ہسا رلیو آلِ فرعون سۭتۍ۔ مطلب کیٛاہ گوٚو؟ چھُ تاریخ تہِ لیکھان یا قرآن کریم تہِ چھُ بیان کران کہِ ییٚلہِ موسیٰ صٲبنہِ ماجہِ وۄنۍ یہِ اَتھ صندوٗقس اندر، کرٛیٚنٛجلِس اندر، زٲنہِ اندر بوٚر، کِتھ پٲٹھۍ کیٛاہ اوس، ترٛووُن اَتھ بسم اللہ کٔرِتھ اَتھ کۄلہِ اندر، دٔریایہِ نیٖلس اندر۔ اور یِہوٚے ووٚتھ یہِ کرٛیٚنٛجُل، یہِ صندوٗق کپٲرۍ؟ فرعون سٕنٛدِ محل خانہٕ برٛونٛہہ کِنۍ۔ کیٛازِ یہِ اوس فرعون سُنٛد محل خانہٕ بنٲوِتھ دٔریاو بٔٹھِس پٮ۪ٹھ، شاخہ اکھ چھِ اپٲری آنٛگنہٕ کِنۍ نیران، یہِ درٛاو اَمی شاخ کِنۍ تہٕ اَتہِ وُچھ یِمو ژرٛالیو، اَتہِ وُچھ یِمو فوجیو، یِم فرعون سٕنٛدِ گرس نٮ۪برٕ کَنۍ رٲچھ ٲسۍ۔ اور فالتقطه آل فرعون۔ فرعون سٕنٛدۍ آلن، فرعون سٕنٛدۍ فوجن، یِمو وُچھ یہِ، لِیَکُونَ لَهُمْ عَدُوًّا وَحَزَنًا۔ رۄب دَپان، اَمہِ موٗجوٗب تاکہِ یہِ بَنہِ یِہُنٛد غمُک سبب، بیٚیہِ بَنہِ یہِ موسیٰ صٲب یِہُنٛد دُشمن۔ کٲشِر پٲٹھۍ، یِمو کوٚر پانے پننِس دُشمنس نالہٕ موٚت۔ یہِ چھُنا رۄب سٕنٛز غریٖبی؟ یہِ موسیٰ، ییٚمِس یہِ مارنہِ ٲسۍ اَصلہٕ خٲطرٕ، أمۍ سُنٛدُے پلان اوس نا مارنہٕ خٲطرٕ، ساسہٕ بٔدۍ بَچہِ وُڑے موسیٰ صٲبنہِ موٗجوٗب۔ مگر موسیٰ صٲبَس چھُ فوج تہٕ فرعون پانے نالہٕ موٚت کران۔ وَن سا گوٚبرا، ژٕ بیٚہہ سارِ۔ اللہ تعالیٰ سٕنٛز کریٖمی، قدرت الٰہی۔ اور إن فرعون وهامان وجنودهما كانوا خاطئين۔ رۄب دَپان بیٚیہِ، دَپان تِکیٛازِ ہامان، فرعون تہٕ بیٚیہِ یِمن دۄنوٕنی ہُنٛد یُس فوج اوس، یِم ٲسۍ سٮ۪ٹھاہ غلط کرن وٲلۍ، سٮ۪ٹھاہ خطا کار، سٮ۪ٹھاہ ظُلم کرن وٲلۍ۔ اور تاریٖخ تہِ لگان، ییٚلہِ ہسا أنٛدرٕ کَنۍ یہِ دوٚپُکھ، ہے، یہِ کیُتھ بچہ چھُ؟ اما ہسا فرعونن کوٚر آرڈر، دوٚپُن، ہے، ژٕ ژھُن یہِ مٲرِتھ، یہِ گژھِ سُے بچہ، ییٚمِس سُنٛد اَسہِ ڈر چھُ۔ مگر یۄس أمِس خاندارِنۍ ٲس آسیہ، فرعون، أمِس ٲس اَمہِ ورٲے تہِ بیٚیہِ کینٛہہ خاندارِنۍ، تِمن ٲسۍ شُرۍ۔ مگر آسیہ ٲس فرعون سٕنٛز خاندارِنۍ رضی اللہ تعالیٰ عنہا، کیٛازِ أمۍ اوٚن ایٖمان، یہِ ٲس موحدہ، الحمدللہ۔ أمِس اوس نہٕ بچہ پننہِ مَرِ کینٛہہ۔ اور مگر یہِ ٲس فرعونس ٹاٹھ باقٕے زنانو کھۄتہٕ، مستوٗراتو کھۄتہٕ، خاندارٮ۪و کھۄتہٕ زیادٕ۔ اور یہِ لٔج وَننہِ، دوٚپنَس، وقالت امرأة فرعون قرة عين لي ولك۔ دوٚپنَس، اے فرعون صٲب، یہِ حظ چھُ بَنہِ چانٮ۪ن أچھَن تہٕ میٛانٮ۪ن أچھَن ہٕنٛز ٹھنڈک۔ لا تقتلوه، تَلہٕ حظ یہِ مہٕ کَرُن قتل کینٛہہ۔ خاندارنہِ ووٚنُس، اور خاندارِنۍ چھِ ٹٲٹھ خاندارِنۍ فرعونس یہِ اکھ، ہُتہِ چھُنہٕ بچے تہِ زامُت۔ دوٚپنَس، ہتہٕ حظ بلاے لگے، یہِ مہٕ کَرُن ژٕ قتل کینٛہہ، یہِ بچہٕ ہنا۔ عسى أن ينفعنا أو نتخذه ولدا۔ دوٚپنَس، ضروٗر واتنایہِ اَسہِ یہِ فٲیدٕ، بیٚیہِ یا کم از کم أسۍ بناوون یہِ پنُن بچہٕ۔ یا ينفعنا، یعنی ییٚلہِ یہِ بوٚڑ بوٚڑ گژھِ، یہِ کرناوہون گرِ کٲم، شٲہی کٲم۔ وَل سا گوٚبرا، سا ترٛیش چیوٗر، وَل سا گوٚبرا، دِ سا مےٚ وۄٹھانا زنان۔ مطلب، نیٚچوِس فرعون تہِ دیٛانایَس ووٹ پانَس، کامہِ کرنایَس، ينفعنا، نفع کروس أمِس نِش حٲصِل۔ یا کم از کم یہِ کرہون پنُن گوٚبرُے أسۍ تسلیٖم أزکہِ پٮ۪ٹھ، یہِ گوٚو سون نیٚچوٗ، اَسہِ تہِ چھُنہٕ نیٚچوٗ اکھ کِہیٖنۍ زامُت، مےٚ تہِ وُچھ مےٚ، یہِ بناوہون أسۍ پنُن نیٚچوٗ۔ اور وهم لا يشعرون۔ رۄب دَپان، مگر یِمن اوس نہٕ یہِ احساسٕے کہِ أسۍ کیٛاہ چھِ کران۔ سُہ لگہِ آسیہ رضی اللہ تعالیٰ عنہا، یہِ ٲس رٕژ مستوٗرات، موحدہ مستوٗرات، اور یہِ ٲس نہٕ شرک کرن واجِنۍ کینٛہہ، بُتن برٛونٛہہ کَنہِ سجدٕ کرن واجِنۍ۔ اللہ تعالیٰ کوٚر أمِس دِلس منٛز الہام، محبت کوٚرنس، یہِ ہسا یہِ موسیٰ صٲبُن دِلس منٛز پٲدٕ۔ اور اَمہِ پتہٕ کیٛاہ کران بیان؟ وأصبح فؤاد أم موسى فارغا۔ دَپان موسیٰ صٲبنہِ ماجہِ ہُنٛد دِل گوٚو بے قرار۔ یہِ چھُ سیوٚدُے یَتَس مےٚ نیٚچوٗ ضایع، سُہ کَتہِ وۄنۍ؟ سُہ ترٛووُم آبَس، سُہ ترٛووُم کۄلہِ، پَیی چھَنہٕ گاڈٕ کھٮ۪نَسا، پَیی چھَنہٕ کوٚت گوٚو، کیٛاہ گوٚو، ڈُبیووا، موٗدا۔ اگر چھُ رۄبَن دیُت واپَس یی، مگر اَمہِ باوجوٗد چھُ ماجہِ ہُنٛد دِل، عقل چھِ وَنان، موسیٰ صٲبنہِ ماجہِ ہُنٛد دِل کیٛاہ گوٚژھ آسُن؟ شُکُر تہٕ دوٚر، دَپان، الحمدللہ، مےٚ چھُ سُہ واپَس یِنہٕ وول۔ مگر رۄب دَپان، أمِس گوٚو اَمہِ باوجوٗد بے قرار دِل۔ اَتٮ۪ن چھُ تَران بیٚیہِ فِکرِ، موج یۄس چھَنہ موج آسان، پننِس بچس متعلق چھِ سۄ عجیٖب و غریٖب سونٛچ تھاوان۔ کانٛہہ موج آسہِ نہٕ ظٲلِم پننِس بچس۔ ہوٗنۍ چھَنہ ہوٗنۍ آسان، ہوٗنۍ حظ۔ ہاپُس چھَنہ، سٕہِنۍ چھَنہ، سۄ ہیٚکہِ بیٚین خٲطرٕ ظٲلِم ٲسِتھ، مگر ہوٗنۍ آسہِ نہٕ پننِس ہوٗنہِ بچس ظٲلِم کینٛہہ۔ ہاپُس آسہِ باقین خٲطرٕ ظٲلِم، مگر ہاپُس چھَنہٕ پننٮ۪ن ہاپت بچن خٲطرٕ ظٲلِم۔ سۄ چھِ تِہنٛدِ خٲطرٕ برابر تِژھٕے ماجہِ ہٕنٛز شفقت تھاوان، یُتھ اکھ اِنسٲنی موج چھِ پننٮ۪ن اولادن خٲطرٕ شفقت۔ اور ییٚتٮ۪ن چھُ یہِ اللہ تعالیٰ بیٚیہِ تہِ ارشاد دیُن، مےٚ چھُ تھوڑا وقت چھُ مےٚ خیال، انشاءاللہ۔ وأصبح فؤاد أم موسى فارغا۔ دَپان موسیٰ صٲبنہِ ماجہِ ہُنٛد گوٚو بڑٕ دِل بے قرار۔ اور إن كادت لتبدي به۔ دَپان قریبٕے اوس سۄ کرِ ہا رازس آوُر۔ مطلب سۄ دی ہا بارو، دَپہِ ہا، ہے، مےٚ ہسا کوٚر نیٚچوٗ کۄلہِ، سُہ ہسا چھُ کۄلہِ، تَتھ ہے لُکو، وۄنۍ مارِ نہ سا کیٛاہ کَرِ سا، مگر نظر دِتو لاش کَتہِ چھِ۔ سُہ کَتہِ، ییٚلہِ موسیٰ صٲبنہِ ماجہِ ہُنٛد دِل گوٚو تیوٗت بے قرار، قریب اوس سا یہِ ظٲہِر کرنس، مےٚ سۭتۍ کیٛاہ واقعہ گوٚو، مےٚ ہسا زاو نیٚچوٗ، سُہ ہسا ترٛوو مےٚ کۄلہِ۔ مگر رۄب کٔر بیان، لولا أن ربطنا على قلبها۔ دَپان، اگر نَے أسۍ تٔمۍ سٕنٛدِس دِلس گنٛڈ دِمہاو، تٔمۍ سٕنٛدِس دِلس دارس دِمہاو، تٔمۍ سٕنٛدِس دِلس دِلاسہٕ دِمہاو، مطلب، موج ہیٚکہِ ہا نہٕ تیوٗتاہ برداشت کٔرِتھ۔ یہِ چھُ سونُے یژھُن کہِ اَسہِ دیُت ماجہِ موسیٰ صٲبنہِ تیوٗتاہ گنٛڈ تہٕ دارس تہٕ دِلاسہٕ دِلس، سۄ گٔے کۄلہِ ترٛاونہٕ خٲطرٕ تٔمِس تیار۔ نتہٕ چھِنہٕ یہِ عام کتھا بچس ماجہِ مُتعلق کِہیٖنۍ۔ اور لتكون من المؤمنين، رۄب دَپان، تاکہِ سۄ بنہِ ایمان انن والٮ۪ن منٛز تٔمۍ سٕنٛز موج۔ سۄ کرِ یقیٖن اللہ تعالیٰ سٕنٛدِس قولس پٮ۪ٹھ کہِ رۄب سُنٛد ووٚنمُت چھُ پوٚز۔ اور وقالت لأخته، حالانکہ ظٲہری طور اوس نہٕ ظٲہری طور باسان ضروٗرت کِہیٖنۍ، مگر رۄب دَپان، یہِ نا کِتھ پٲٹھۍ موسیٰ صٲبنہِ ماجی ہن کرٕنۍ، کیٛازِ یہِ ہا نہٕ کُنہِ پٲٹھۍ تہِ واپس أمۍ سُنٛد پنُن گرٕ۔ مگر فطرت اِنسان سٕنٛز، موسیٰ سٕنٛدِ ماجہِ ووٚن پننہِ گوٚبرِ کُن، پننہِ کورِ کُن، یۄس نا بٔڑ بیٚنہِ ٲس حضرت موسیٰ صٲب علیہ السلام۔ کیٛاہ وَنان؟ وقالت لأخته، أمۍ ماجہِ ووٚن پننہِ بیٚیہِ کورِ، قصیہ، دوٚپُس، پتہٕ پتہٕ گژھکھ ڈبس۔ ژٕ نیٖزِ بٔڑۍ بٔڑۍ کپٲرۍ نیرِ یہِ ڈبہٕ، قصیہ، اتھ کٔرۍزِ پتہٕ پتہٕ نظر گُزر۔ اور یوٚتتھ تام پِلی نظر، یوٚتتھ تام واتہِ، یوٚتتھ تام، مطلب، ژےٚ استطاعت چھُے، توٚتام روز ژٕ پتہٕ پتہٕ پتہٕ۔ فبصرت بہ عن جنب۔ دپان، یہِ اوس اتھ ڈبس اکھ کرٛیٚنٛجہِ رٔژھ، تتھ منٛز اوس یہِ، یہِ اوس اتھ وٕچھان، مگر دوٗرِ دوٗرِ۔ یہِ ٲس نہٕ باسنہٕ دِوان کِہیٖنۍ کہِ بہٕ سا چھَس أتھۍ پٮ۪ٹھ غور خوض کٔرِتھ کیٛاہ پکان۔ یہِ ٲس پکان کیٛاہ تام، اَپٲرۍ اوس ژوٗرِ ڈبے ووت یپٲرۍ، پکان چھُ ہُپٲرۍ۔ کَمہِ موٗجوٗب؟ وهم لا یشعرون۔ یِم ژرٛٲلۍ، پُلسہٕ وٲلۍ، خاندانس، بادشاہ محلس نزدیٖک وۄنۍ شاطئ النیل، یعنی نیٖلہٕ کِس شوٗرس، نیٖلہٕ کِس اتھ کِنارس أنٛدۍ أنٛدۍ ٲسۍ، تمہِ برٛونٛہہ کِنۍ چھِ پکان أمۍ سٕنٛز یہِ بیٚنہِ۔ مگر ہُمن چھُنہٕ احساس دِوان کینٛہہ، بہٕ چھُس یتھ ڈبس یا یتھ کرٛیٚنٛجِس پتہٕ پتہٕ۔ اور رۄب کٔرِتھ بیان، چوٗنٛکہِ وۄنۍ چھُنا اَمہِ برٛونٛہہ کرٛیٚنٛجُل تِمو نیوٗمُت۔ اللہ تعالیٰ ہن وٕچھ گۄڈَے سان کوٚرُن بیان کہِ پتہٕ ییٚلہِ تٔمۍ سُہ اندر ژاو، تٔمۍ سٕنٛدِ خاندارنہِ، فرعون سٕنٛدِ خاندارنہِ آسیا دوٚپ، یہِ بنوو أسۍ پننٮ۪ن أچھن منٛز ٹھنڈک۔ مگر رۄبن کوٚر واقعہ تاکیٖد خٲطرٕ کہِ، مطلب، گۄڈٕ روٚٹ سُہ کٔمۍ؟ فرعونن۔ ادٕ آو واقعہ کرنہٕ بیان، وۄنۍ ہسا ترٛوو سُہ ماجہِ کۄلہِ۔ یہِ چھُنہٕ مُراد کانٛہہ دَپہِ گۄڈٕ روٚٹ کَتہِ ماجہِ کۄلہِ، گۄڈٕ چھُ کۄلی آمُت ترٛاونہٕ، مگر تاکیٖدن اللہ تعالیٰ ہن کوٚر نا بیان کہِ مےٚ چھُ وُڑاوُن فرعون تہٕ ہامان۔ وٕچھِو کِتھ پٲٹھۍ کوٚر تٔمۍ مُلاقات پننِس یَس یہِ دُشمنس سۭتۍ پانہٕ، یُس دُشمن تِمن بنیو حضرت موسیٰ علیہ الصلوۃ والسلام، مگر تِمن بیوقوٗفن کوٚر نہٕ اللہ تعالیٰ ہن احساسٕے دیٛانوونکھ نہٕ، تیُتھ چھُ رۄب سٕنٛز حکمت تہٕ علم۔ اور رۄب کٔرِن بیان، وحرمنا عليه المراضع من قبل فقالت هل أدلكم على أهل بيت يكفلونه لكم وهم له ناصحون۔ یہِ چھُ سورہ قصصُک آیت نمبر 12۔ یعنی ییٚمہِ ساتہٕ بیٚنہِ چھِ دِوان نظر ڈبس، أمۍ وُچھ نا اما یہِ گوٚو فرعون سٕنٛدِ خاندان، فرعون سٕنٛدِ بادشاہ محل کہِ اَمہِ کۄلہِ ہٕنٛدِ شاخہِ برٛونٛہہ برٛونٛہہ کِنۍ۔ ییٚلہِ وۄنۍ یہِ اندر أمۍ روٚٹ، کورِ چھِ اندر بِچارِ تھر، دوٚپُن، ہے یارٕ، ییٚلہِ کٲشِر پٲٹھۍ مقتوٗلے برٛونٛٹھ کَنہِ یِمن قتل گژھنہٕ خٲطرٕ پانے آو، اَمہِ پتہٕ تٔمِس گردن دوٚپ، اما وۄنۍ چھِ یہِ نظرِ دِوان۔ مگر چھِ دوٗری وٕچھان کہِ حضرت یۄس آسیہ ٲس، أمِس چھِ یہِ کھۄنہِ تُلان۔ یہِ چھِ دوٗری بیٚنہِ وٕچھان، أمِس چھُ دِلس اطمینان گژھان، نہ، یہِ وۄنۍ کران، یہِ أمِس کھۄنہِ تُلان، أمۍ وَنہٕ بہٕ، یِمن چھُ یہِ ذبح کرُن۔ اور اَمہِ پتہٕ یہِ چھِ وٕچھان، اما اوٚڑ گٲنٛٹہٕ گوٚو، یہِ چھُ أکسٕے دۄہس منٛز سورُے یہِ واقعہ پیش گژھان۔ اَتھ چھُنہٕ ہفتہٕ منٛزٕ لگان کِہیٖنۍ۔ یہِ چھُ دۄہس منٛزٕے گژھان، کٔژَن تام گٲنٛٹن منٛزٕے یہِ سورُے واقعہ۔ اور یہِ بیٚنہِ چھِ وٕچھان، اما یور چھِ بٔنی مستورات اژان محلٕچہِ۔ بنو اسرائیلو منٛز تہِ ژایہِ اور واریاہ، قبطی منٛز تہِ ژایہِ واریاہ۔ أمۍ پرٛژھ کٔمِس تام، دوٚپُن، ہے، تُہۍ کوٚت آسان؟ دوٚپُن، ہے، یہِ ہسا چھُ گوٚبرا کُس تام، یِمن چھُ یہِ دۄدٕے چٮ۪وان۔ أمۍ ژھٕنۍ وۄٹھ بسم اللہ کٔرِتھ اندر۔ آز چھُنہ مطلب یَلہٕ یہِ چھُ سا اورٕ چھُ مستوراتن آز ڈیٖل، کیٛاہ وۄنۍ چھُ دۄد چھُ دیُن أمِس گوٚبرِس کٔمِس تام نٔیِس۔ اور یہِ بیٚنہِ کیٛاہ لٔج یِمن وَنہِ، یہِ چھُ قرآن کران بیان۔ رۄب کران بیان، وحرمنا عليه المراضع۔ دَپان، اَسہِ کوٚر موسیٰ ہَس پٮ۪ٹھ حرام باقین ہُنٛد دۄد۔ یعنی منع کوٚر۔ أمِس چھُ مستورات دۄد دِنہٕ خٲطرٕ، موسیٰ چھُنہٕ دۄدٕے چٮ۪وان تہٕ مگر وَدان باقی۔ اور آسیہ چھُس گژھان أنٛدرۍ کِنۍ یی، دَپان، ہے، مےٚ چھُنہٕ بچہٕ چٮ۪وان دۄدٕے، یہِ مَرِ، أمِس کوٗتاہ کالٕے نیرِ۔ فرعون چھُ گژھان اُلٹہٕ پریشان، دَپان، ہے، مےٚ مَرِ خاندارِنۍ ہتہٕ منٛز پٮ۪ٹھ۔ دَپان، ہے، دَپان، مستوراتو، تُہۍ یِیِو جلدی، پوٚژھ چھُو اَنُن تہٕ أنِو دۄد دیٖتو، تاکہِ مےٚ بچہِ پَنٕنۍ خاندارِنۍ آسیہ۔ یہِ چھُنا رۄب سُنٛد حکمت، حکمت کریمی کِتھ پٲٹھۍ چھِ آسان۔ اور سبحان اللہ، رۄب دَپان، وحرمنا عليه المراضع۔ دۄد چیوٚن کوٚر اَسہِ منع موسیٰ صٲبَس، کٲنٛسہِ ہُنٛد دۄد چھُنہٕ ژےٚ چیوٚن کِہیٖنۍ۔ اور من قبل، اَمہِ برٛونٛہہ، فقالت، وۄنۍ یۄس یہِ بیٚنہِ ٲس، یہِ ژاے نا محل خانہٕ اندر، أمۍ دوٚپ یِمن اَتہِ یِمن داین، یِمن مستوراتن، هل أدلكم على أهل بيت؟ دوٚپنکھ، ہے، وَنہوا تَمہِ گرُک ایڈرسا، تَمہِ گرُک ایڈرسا، يكفلونه لكم، یُس تُہنٛدِ خٲطرٕ ییٚمِس رچھِ وُن، مطلب دۄد دِیہِ وُن۔ اور وهم له ناصحون، تِم گرٕ وٲلۍ آسنو ییٚمہِ سٕنٛدِ خٲطرٕ بڑٕ زبردست رچھن وٲلۍ، رُت ارادٕ کرن وٲلۍ۔ یعنی مےٚ ہسا چھُ باسان پھلٲنۍ جایہِ چھِ مستوٗرات اکھ حظ، بٕڑٕے چھِ سۄ بِچٲر، تہٕ حظ تٔمِس دِیِو نا، مےٚ چھُ پوٗرٕ پتہ، کیٛازِ سۄ چھِ واریاہن تَتہِ دۄد دِوان، سۄ چھِ بڑٕ شریٖف تہٕ نفیٖس طبیعتٕچ مستوٗرات۔ اور رۄب کران بیان، فرددناه إلى أمه، إلى أمه۔ دپان کٲشِر پٲٹھۍ، اَسہِ ہسا نیٛانو یہِ واپس پننہِ ماجہِ نِش۔ مطلب، وۄنۍ کیٛاہ کوٚر آرڈر؟ آرڈر کوٚر، تَس دوٚپ، گوٚبری، کۄس چھےٚ یہِ مستوٗرات؟ دوٚپُن، سۄ حظ بوٗزُن فلٲنی محلس منٛز، کوچس منٛز۔ گژھ حظ نادس بہٕ، اَہن سا گوٚبری گژھ۔ گٔے پانے بیٚنہِ آو نادس۔ ماجہِ دوٚپُن، اما جی، وَل سا، بادشاہ خاندانس منٛز چھُ آرڈر، کیٛاہ سا نا آرڈر، پریشٲنی چھا کینٛہہ؟ دوٚپنَس، دۄد چھُے دیُن، بیٚیہِ ترِ تنخواہ تہِ دۄد دِنَس۔ اکھ چھُے بچہِ چون، بیٚیہِ تری کفالت تہِ دۄد دِنس۔ اور موج لاگے دَوان دَوان، فرددناه إلى أمه كي تقر عينها۔ دَپان، رو، اَسہِ کوٚر واپس فرعون، اَسہِ کوٚر واپس موسیٰ صٲب تٔمۍ سٕنٛدِ ماجہِ کُن، تاکہِ تٔمِس گژھِ أچھن شہجار کُن۔ یُس سۄ دٔزمٕژ ٲس پریشٲنی ہٕنٛدِ وجہ، سۄ گژھِ ٹھنٛڈ۔ ولا تحزن ولتعلم أن وعد الله حق۔ اور اَمہِ موٗجوٗب دیُتُس واپس، تاکہِ سۄ گژھِ نہٕ وۄنۍ پریشان بِچٲر۔ اور بیٚیہِ زانہِ موسیٰ سٕنٛز موج کہِ رۄبہٕ سُنٛد وعدٕ چھُنہٕ اَپُز آسان، رۄبہٕ سُنٛد وعدٕ چھُ پوٚز۔ مُسلمانو، اَسہِ منٛز کانٛہہ اللہ تعالیٰ ہَس پٔزی پٲٹھۍ مانن وول چھا یا نہ مانن وول چھا؟ دِلس منٛز چھُ زانان، مگر یہِ کینٛژھا رۄبن وعدٕ کوٚر نا قرآنِ کریٖم کہِ ذٔریعہٕ، حق۔ عام کتھا چھِ دپان، تتہِ چھِ دیر، یہِ چھُ سمجھن خٲطرٕ۔ رۄب سٕنٛدِس دربارس منٛز چھَنہٕ دیر کینٛہہ، البتہ رۄب چھُ صبرٕ سان کٲم ہٮ۪وان، رۄب چھُنہٕ تملن بازی کران۔ اور یتھ أسۍ پننِس اصطلاحس منٛز ونان، تتہِ چھِ دیر، اندیر چھنہٕ کینٛہہ۔ ہر ظٲلمس ہیٚیہِ اللہ تعالیٰ بدلہٕ اور مظلوٗمس دِیہِ الٹہٕ تمیُک کیٛاہ شُوبٮ۪س، یوٗتاہ تٔمۍ ظُلم برداشت کوٚر۔ یہِ چھُ گرن ہٕنٛز حالت، مُلکن ہٕنٛز حالت، شہرن ہٕنٛز حالت، عربن ہٕنٛز حالت، عجمن ہٕنٛز حالت۔ ییٚلہِ کانٛہہ اَسہِ اندر روزِ ییٚمہِ کتھِ سۭتۍ بے خبر، کیٛاہ تاز گوٗر قرآنا، کیٛاہ پتہ کیٛاہ گوٚو، کیٛاہ نہٕ گوٚو، واللہ العظیم، واللہ العظیم، پننِس تُہنٛدِس بچس تہٕ گرِکِس ایڈریسس پٮ۪ٹھ ہیٚکِو تۄہہِ شک ٲسِتھ، مگر قرآن کِس آیتہِ کِس حُکمس پٮ۪ٹھ چھُنہٕ ذرا برابر تہِ شک تھاوُن کہِ یہِ کیٛاہ چھُ مےٚ گژھان۔ اور رۄب کرن بیان، یِہوٚے چھُ اختتامِ کھسان، وأن وعد الله حق، رۄب سُنٛد وعدٕ ہسا چھُ پوٚز آسان، ولكن أكثرهم لا يعلمون، مگر میکسِمم لُکھ چھِ آسان تِم، میکسِمم لُکھ چھِ آسان تِم، میجارٹی چھِ لُکن ہٕنٛز تِم، تِم چھِنہٕ یہِ زانکٲری تھاوان۔ تِم چھِ قرآن مجید وٕچھان، اہن حظ، قرآن مجید چھُ تہٕ اوٗرۍ چھُ تہٕ چھُ، مگر یتھ قرآنس چھِنہٕ صراحت کران، یتھ قرآنس چھِنہٕ سنان کینٛہہ۔ رۄبن کیٛاہ ووٚن جنتس متعلق، جہنمس متعلق؟ ساروٕے چھِ أسۍ ووٚنمُت جنت کرورِ لٹہِ، ساروٕے چھِ أسۍ ووٚنمُت جہنم جنت کرورِ لٹہِ، مگر نہ چھُ اَسہِ یہِ جنتٕچی پریشٲنی، نہ چھُ اَسہِ یہِ جہنم کُے کانٛہہ سُہ پریشٲنی یا دٮ۪ماغس منٛز ہُہ کرِ ہا۔ یعنی أسۍ چھِ پیٚٹھی گژھان، دِلہٕ پٮ۪ٹھ یِہوٚے گرٛایا ہِش لٔج، ژھٹھ آیہِ یپٲرۍ درٛاے، مۄکلیو قصے۔ مگر أن وعد الله حق، اللہ تعالیٰ سُنٛد وعدٕ چھُ پوٚز۔ اور ایمان انن والیو، انشاءاللہ نٔوِس جمعس منٛز یی مزید برونٛہہ کُن موسیٰ صٲبُن واقعات، حالات قرآن کریٖمن بیان کوٚر۔ یِم چھِنہٕ تِم حالات کینٛہہ یِم کُنہِ حکایتس منٛز آسن آمٕتۍ، یتھ نہٕ کانٛہہ ایتھنٹِسٹی آسہِ کِہیٖنۍ۔ یہِ چھُ قرآن کریٖم سورہ قصص پانہٕ تہِ تھٲیزیو پٔرِتھ کہِ کِتھ پٲٹھۍ چھُ موسیٰ علیہ الصلوۃ والسلامس اللہ تعالیٰ ہن فضل اکھ کوٚرمُت، کرم اکھ کوٚرمُت۔ اور یہِ کرم آو، فضل آو بیان کرنہٕ کمہِ موٗجوٗب؟ دِلاسہٕ دِنہٕ خٲطرٕ تُہنٛدِس تہٕ میٲنِس رسول کریم علیہ الصلوۃ والسلام۔ یا رسول اللہ صلی اللہ علیہ وسلم، تُہۍ چھِ حظ موسیٰ سۭتۍ کٕم حالات آے، بنو اسرائیل سۭتۍ کٕم حالات آے، تُہنٛدِس اُمتس کیٛازِ یِن یِم حالات یِن؟ مگر تُہۍ مہ حظ کٔرِو فِکر، یِتھ پٲٹھۍ مےٚ بنو اسرائیلن تَمہِ ساتہٕ تاج گوٚنٛڈ، تُہنٛدِس اُمتِ محمدیہ علیہ الصلوۃ والسلام یِم حقس پٮ۪ٹھ آسن، تَمہِ پتہٕ آسن مظلوٗم، طاقتی آسن، اور تِمن تہِ حظ گنٛڈٕ بہٕ تاج دُنیاہس اندر تہِ، آخرتس اندر تہِ۔ اے رسول صلی اللہ علیہ وسلم، ہر لحاظ، کیٛازِ ظُلم چھُنہٕ روزن وول مُسلمانو، ظُلم پننِس نوکرس پٮ۪ٹھ گرِ کٔرۍتو، بحیثیت دُکاندار پننِس مُلٲزمس کٔرۍتو، بحیثیت آفیسر پننِس سبارڈِنیٹس کٔرۍتو، ییٚتٮ۪ن تہِ ظٲلِم آسہِ نا ظٲلِم، واللہ العظیم، مرنہٕ برونٛہہ چھُ پچھتاوان، مےٚ کُس تاوان پیٚیاو تَمہِ ساتہٕ، مےٚ کریاو ظُلم۔ کٲنٛسہِ اِجارٕ اوسُس کران، دباو اوسُس ترٛاوان، مگر تۄہہِ وَنو، أين فرعون وأين هامان؟ أين فرعون، تہٕ سُہ فرعون کتہِ؟ أين هامان، سُہ ہامان کتہِ وٕنکیٚس؟ أين نمرود، سُہ نمروٗد کتہِ، ییٚمہِ سُنٛد أسۍ دبدبہٕ ٲسۍ اکہِ وقتہٕ بوزان؟ پننہِ کٔشیٖرِ ہٕنٛز کٔرِو کتھ، جنگلات منڈی چوکس تام اوس انسانس تھر گژھان، اورٕ گژھان تہٕ اتی ماجہِ نہٕ واپس کِہیٖنۍ۔ أين هؤلاء، کتہِ تِم؟ کتہِ تِم؟ کانٛہہ ظُلُم چھا روزان وول؟ یہِ چھُ تُہنٛدِس کنٹمپریری زندگی، تۄہہِ ہم عصر زندگی بسر کٔرمٕژ، ییٚمہِ ساتہٕ تۄہہِ موت کہِ خوف، باتھ روٗم نیرِ ہا کانٛہہ، دَپان، "ہتا ژاس تہٕ تھۄکھ ترٛاونہٕ زورٕ کِہیٖنۍ، خبر کیٛاہ، اورٕ ما آسہِ پریشٲنی، دَپان، ژٕ کُس چھُے ژاس کَرَن وول؟" یعنی اِنسان نیرِ ہا محلَس نٮ۪بر، قبر ٲس گَرَن اندر گٔمٕژ، حالات ٲسۍ تِم۔ مگر أين هؤلاء، کَتہِ آسہٕ تِم ظٲلِم، یِم ظُلُم کَرَن وٲلۍ ٲسۍ؟ سِمپٕلی کَتھ۔ کٕہٕنۍ چیٖز چھُنہٕ ظُلُم روزان وول۔ مُسلمانو، یاد تھٲیزیو، نہ روزِ ظٲلِم، نہ روزِ مظلوٗم، نہ روزِو تُہۍ، نہ روزو أسۍ، نہ روزن تِم یِم اَسہِ مارنہٕ خٲطرٕ دُنیاہَس منٛز آمٕتۍ چھِ، تُلنہٕ خٲطرٕ مظلوٗم، اَسہِ بناونہٕ خٲطرٕ تہٕ ظٲلِم چھِ۔ کٕہٕنۍ چھُنہٕ دُنیاہَس منٛز روزان، چاہے تِم عرب چھا، عرب ظٲلِم چھا، یا عرب مظلوٗم چھا۔ چاہے تِم عجم ظٲلِم چھا، عجم مظلوٗم چھا، کانٛہہ چھُنہٕ دُنیاہَس منٛز روزان وول۔ انبیاہن ہٕنٛز تاریخ چھِ اَسہِ برونٛٹھ کَنہِ، رسوٗلن ہٕنٛز تاریخ چھِ اَسہِ برونٛٹھ کَنہِ۔ مگر اختتام چھُ یِمنٕے کَتھَن پٮ۪ٹھ تھاوُن یاد کہِ پَتہٕ ییٚمہِ ساتہٕ اختتامَس أسۍ سٲری واتو اور عاقبت، آخرت، وما لهم في الآخرة من قرار، کٕہٕنۍ تہِ قرار، کٕہٕنۍ تہِ فٲیدٕ چھُنہٕ تِمن کَتہِ میلن وول۔ وما لهم في الآخرة من خلاق۔ کانٛہہ جگہ چھنہٕ ظٲلمس آخرتس اندر، تتہِ کٔمِس چھُ میلن وول؟ ییٚمۍ قرآن و حدیثس تابع پننہِ زندگی بسر کٔر۔ وننُک مراد چھُ یی کہِ اللہ تعالیٰ یِتھ پٲٹھۍ ٲوِرے موسیٰ علیہ السلامس، تِتھے پٲٹھۍ أنِن حضرت رسول کریم علیہ الصلوۃ والسلامس، اور قیامتس تام یِنہٕ وٲلۍ یِم تہِ مومن آسن، یِمن پٮ۪ٹھ اللہ تعالیٰ سُنٛد فضل آسہِ، اور فضل چھُ یی مراد، یِم اللہ تعالیٰ سٕنٛدِس قرآنس، نبی رحمت سٕنٛدِس حدیثس پٮ۪ٹھ عمل کرن۔ یتھ امت خٲطرٕ چھُ تی حکم اسہِ، یِمے زٕ چیٖز، قال اللہ وقال رسول اللہ۔ رۄبس کُن چھُ حکم، دعا کران کہِ رۄبا، اسہِ دِ حض پننِس حکمس تل روزنُک توفیق، اور یہِ ممانعت تۄہہِ کٔرمٕژ چھو، تمہِ نِش دِیِو پان بچاونُک توفیق۔ یہِ محمد عربی صلی اللہ علیہ وسلم سنت مبارکہ چھِ، تِہنٛدۍ احکامات چھِ تتھ تعیٖن، رۄبا، تتھ پٮ۪ٹھ دِیِو عمل کرنُک توفیق۔ اور ییٚمہِ نِش تِمو ممانعت کٔر، ییٚمہِ نِش تِمو ہیٚچھنوو ممانعتٕکۍ چیٖز، رۄبا، تمہِ نِش دِیِو أسۍ پان بچاونُک توفیق۔ بارك الله لي ولكم في القرآن العظيم ونفعني وإياكم بما فيه من الآيات وذكر الحكيم. أقول ما تسمعون وأستغفر الله لي ولكم ولسائر المسلمين فاستغفروه إنه هو الغفور الرحيم.